مُلٲزِم تہِ بارو دِوان تنخواہس نہٕ یِوان کینٛہہ مُلٲزِم تہِ بارو دِوان تنخواہس نہٕ یِوان کینٛہہ مۄکلن سُے چھُ اکے پرٛتے تہٕ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو گوٚمُت چھُس بہٕ أنٛدٕرۍ گوٚو سنا کیٛاہ وقتس دم پھٕٹۍ گوٚمُت چھُس بہٕ أنٛدٕرۍ گوٚو سنا کیٛاہ وقتس اکٮ۪تھ لوٗکھ ایم پے کران تہٕ بیٚیہِ بیچھن نقدس تمام وٕچھن وٲلۍ دوست کٔرتن مُظفر حُسین دِلبر سٕنٛدِ طرفہٕ سلام قبوٗل السلام علیکُم اوترٕ پٮ۪ٹھ پھیوٗرُس بہٕ بازرس تہٕ مےٚ حظ ژیوٚن تتہِ درٛوجر واریاہ درٛوجر چھُ لِہذا چھُ آز میانہِ نظمہِ ہُنٛد انوان تہِ درٛوجر توے دوٚپمس مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو دوٚپمی مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو کھنٛزن مس تہٕ لاین لتے نہ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو کھنٛزن مس تہٕ لاین لتے یتھے پتے درٛوجر گوٚو بلاے لگے صبر تھاو دوٚپمس بلاے لگے صبر تھاو مالین پٮ۪ٹھ مہٕ مسلہٕ پاو ہڑے پھیرن انے نیے رٮ۪تے تہٕ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو مُلٲزِم تہِ بارو دِوان تنخواہس نہٕ یِوان کینٛہہ مُلٲزِم تہِ بارو دِوان تنخواہس نہٕ یِوان کینٛہہ مۄکلن سُے چھُ اکے پرٛتے تہٕ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے دوٚپمے یتھے پتے درٛوجر گوٚو ٲٹھن اجہِ چھُ یِوان ٹھوٗل پِوہ نوٗل کۄکرٮ۪ن ٲٹھن اجہِ چھُ یِوان ٹھوٗل نے پِوہ نوٗل کۄکرٮ۪ن راتھ تام اوس دوٗنہٕ ستے تہٕ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو کلس گوٚمُت جنگُل چھُم زیٹھے مُچھم یہِ وُچھ بوٗم کلس گوٚمُت جنگُل چھُم زیٹھے مُچھم یہِ وُچھ بوٗم وُہن کُس بہٕ پان نیتے یتھے پتے درٛوجر گوٚو سۄ چھِ مےٚ یہِ 20 رۄپیہِ دِوان شیوس تہٕ کٹاے کِس مےٚ دوٚپُس تۄہہِ امہِ نِش دِم تُجی وُہن پٮ۪ٹھٕے مےٚ نٲیِد کاک مارِ تَوے دوٚپمس کلس گوٚمُت جنگُل چھُم زیٹھے مُچھم یہِ وُچھ بوٗم وُہن کُس بہٕ پان نیتے یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو بہن شیٚتن گیسہٕ مٔٹ گُلین دپان سۄ تہِ پھٔٹ بہن شیٚتن گیسہٕ مٔٹ گُلین دپان سۄ تہِ پھٔٹ ژۄلہِ پٮ۪ٹھ تِم رنن بتے تہٕ یتھے پتے درٛوجر گوٚو انن کتہِ بِچٲرۍ وۄنۍ بیٚیہِ نیہِ باہ شیٚتھ تِم توے توٚملہٕ پھلین تُلُکھ پھکھ ترن ترٛکھ بٲژس توٚملہٕ پھلین تُلُکھ پھکھ ترن ترٛکھ بٲژس تتھ تہِ نیرن ربڑ ہتے تہٕ یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو تمٲکی سُم چھم نہٕ رۄپے ژٕ کر ژھۄپے ڈارلِنٛگ تمٲکی سُم چھم نہٕ رۄپے ژٕ کر ژھۄپے ڈارلِنٛگ ہڑے چون مےٚ آسم ٹھوٗلہٕ گتے یتھے پتے درٛوجر گوٚو چون مےٚ آسم ٹھوٗلہٕ گتے یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو پوشہٕ کتے اسہِ پۄلاو شُر اکھے زاو علاو پوشہٕ کتے اسہِ پۄلاو شُر اکھے زاو علاو منٛگتہٕ دیُتمُت آسہِ ہا ہتے تہٕ یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو پلاسٹِک بہٕ ہیٚکہٕ نہٕ أنِتھ ژٕ چھکھ ژھٕنِتھ ترٛامس دوٚپمے پلاسٹِک بہٕ ہیٚکہٕ نہٕ أنِتھ ژٕ چھکھ ژھٕنِتھ ترٛامس مےٚ ہاے ٲمٕژ گُرٕ بتے تہٕ یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو منٛزٕ کیو ہُدُے منٛچے ژھٔڑٕے یِتھے پٲٹھیس کٔڑٕے زڑ منٛزٕ کیو ہُدُے تہٕ منٛچے ژھٔڑٕے یِتھے پٲٹھیس کٔڑٕے زڑ مگر لُکن أنٛدٕرۍ توتہِ زیتے تہٕ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو کامہِ دۄہ آز کُنہِ نہٕ بنن ژٕ چھکھ ونان مال کڑ دوٚپمے کامہِ دۄہ آز کُنہِ نہٕ بنن ژٕ چھکھ ونان مال کڑ ہڑے بہے مینن دۄہس وتے تہٕ یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو رٮ۪تھ ووتُم کھٮ۪وان ہاکھ دِوان پاکھ گۄگجن دوٚپمے رٮ۪تھ ووتُم کھٮ۪وان ہاکھ دِوان پاکھ گۄگجن ہڑے زنہے ڈولُم قٕسمتے تہٕ یتھے پتے درٛوجر گوٚو مےٚ کتھ رٹن چھکھ ژٕ ہتے یتھے پتے درٛوجر گوٚو کھنٛزن مستہٕ لاین لتے یتھے پتے درٛوجر گوٚو
یتھے پتے درٛوجر گوٚو وۄمید چھِ زِ أزِچ ڈٲلۍ تہِ آسہِ تۄہہِ پسنٛد آمٕژ بِہِو خۄدایس حوالہٕ سمکھو برٛونٛہہ کُن بیٛاکھ نٔو ڈٲلۍ ہٮ۪تھ شُکریہ